گوڑُک سودا، سودا، درٛگہِ کھۄتہٕ درٛوگے پیوم، سوٚگ پیوم زانُن گوڑٮ۪ک زام۔ پرٛاران، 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 پیپر مِسے گوم، ٹھِس پیوم زانُن پننُے پان۔ پرٛاران۔ گوٚبرِ، کیٛاہ ہاو؟ وۄژھ یو ترٛٹھ۔ کیٛاہ آرڈر؟ مےٚ ہاو دوٚپ، یہِ کۄس بلاے پیٚیہِ مےٚ برٛونٛٹھ کَن؟ ژٕ کر کٲم نا۔ بہٕ اوسُس کران پلان، اَسہِ مۄکلٲو سٲرٕے کٲم، تھٔجوان تہِ ووٚو، تِلہٕ گۄگُل مۄکلوو چھۄمبِتھ، کھٔسیٖل تہِ اوٚنُتھ ژےٚ۔ بِلکُل سورُے۔ مےٚ ٲس پلینِنگ اکھ، أسۍ گژھو پہلگام کُن چکرا۔ پٔزۍ پٲٹھۍ ہا؟ یہِ اوسُس بہٕ سونٛچان، ترٛےٚ دۄہ ہٮ۪تھ ژےٚ گوٚوُے فانہِ تُرا یِمن دۄہن خاص کر۔ ٹوٹھ، ٹوٹھ، مےٚ چھِ ژےٚ پٮ۪ٹھ شک، ژےٚ آسٮ۪تھ پہلگام تہِ روٚٹمُت کھٔسیٖلس ٹھیکہٕ۔ چٲنی درٛیو، ژٕ ہا نِمتھ بہٕ چکرس۔ چکرس ہا؟ آ، ژےٚ قہر گوٚوُے نو۔ یس۔ السلام علیکم۔ وعلیکم السلام۔ گوٚو ٹھیٖک پٲٹھۍ ہو، اَصٕل پٲٹھۍ ہو؟ شُکُر، شُکُر، گوٚبریا، ژٕ چھُکھ ٹھیٖک؟ اَہَن ٹھیٖک، یہِ ؤنۍتو، صُبحَس کٔژِ بَجہِ نیرو؟ ژٕ دِکھو؟ نو، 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 أسۍ ہے چھُ گژھُن۔ اَدٕ لَگہِ ہا وۄنۍ، ژٕ چھُکھ پَنٕنۍ اولاد۔ یہِ حظ چھُ مےٚ بوے، بوے۔ نو، اَدٕ اَنُن سۭتۍ، یہِ تہِ گژھِ آسُن۔ اَوا، لَگیو، صُبحن نیرو أسۍ، اِنشاءاللہ، 6 بَجہِ۔ نو، 6 بَجہِ نیرو گَرِ۔ تیوٗت ژیٖرۍ کَتھ نیرو؟ سُلہِ ہاو۔ سُلہِ یِیو صُبحن 6 بَجہِ۔ نو، اَسہِ کوٗتاہ دوٗرٕے چھُ گژھُن؟ 9 بَجہِ نیرو گَرِ۔ نو، کم سے کم چھُ ییٚتہِ پٮ۪ٹھ 90۔ ییٚتہِ پٮ۪ٹھ حظ چھُ 90 کِلوٗمیٖٹر، کیٛاہ چھُکھ ژٕ وَنان؟ کوٚت چھُ 90 کِلوٗمیٖٹر؟ پہلگام اَندر نہ چھَنہٕ سہل کَتھ واتُن، ٹریفِک چھُ بٕتھِ۔ آ، چھُنہ، أمِس چھُ بَڑٕ پاے۔ اَسہِ کَر سینٹر چینج؟ اَسہِ ہے ییٚتی چھُ سینٹر شانگسی۔ اَسہِ نہ چھُنہٕ قٲلیٖن کامہِ گژھُن، قٲلیٖن سینٹر چھُ ژھانٛڈان۔ أسۍ ہو گژھو پہلگام چکرس۔ صُبحن چھِ لگہِ ایگزام، ایگزام۔ اِنگلِشس گۄڈٕ، اِنگلِشس۔ وۄنۍ کیٛاہ ہو کرے بہٕ؟ مےٚ اوس کوٚرمُت صحیح، بہٕ نِمَکھ پہلگام چکرس۔ ژےٚ چھُے نہٕ تالے۔ بہٕ حظ چھُس یہِ پگاہ 9 بجہِ پرٛاران گرِ نِش، گَتہٕ پوٚٹو ؤنۍ زِ بیٚیہِ أنۍ زِ رول نمبر سلپ، بہٕ نیرٕ۔ بہٕ تھاوے پھُٹجہِ لیٖکھِتھ۔ نیرٕ، نیرٕ گوٚبریا، وۄنۍ وَن تہٕ مےٚ اکھ کتھ، میون یہِ نیٚچوٗ کُس چھٔڑِتھ دَبہٕ ژھٕنۍ پانس؟ کیٛاہ چھُتھ یاد کوٚرمُت یِمن دۄہن؟ نو ٹوٹھ کر کیٛاہ؟ کھٔسیٖل لوننہِ نیوٗتھس داے، بہٕ اوسُس یِمن دۄہن کیٛاہ تامَتھ، کیٛاہ تامَتھ کھیوٚمُت، نو کپر کیٛاہ؟ نہ سلیا، مےٚ وَن تہٕ اکھ کتھ گۄڈٕ، بہٕ چھُس دَپان ژےٚ مو کھسے شُرۍ چھِ وۄنۍ امتحان دِنۍ چون بٔہمہِ ہُنٛد۔ مےٚ حظ چھُ تی باسان۔ ناو، تَمہِ برونٛٹھ کَرٕ بہٕ پاس۔ ژےٚ کیٛاہ گوٚوُے تیٖژ ناو تھاونہٕ پان؟ کیٛاہ ہو کَرٮ۪کھ پاس تَمہِ برونٛٹھ؟ نو، یہِ چھُے ژےٚ 21ہِم چانس۔ اگرے ہمسایو بوٗز، یِمن چھِ پَے ژٕ چھُکھ کران پوسٹ گریجویشن۔ تی چھُسو وَنان۔ یہِ گٔے نا بٔہمہِ منٛز گریجویشن کَرٕنۍ، بہٕ چھُس لفظہٕ پتہٕ لفظہٕ پاس کران۔ پَرُس کوٚر مےٚ 10، پیورُس عِز۔ اَکہِ اَکہِ رَٹہِ چھُس بہٕ پاس کران، یوٚتام نہٕ بہٕ فُل کِتاب کَرٕ الفابیٹو سۭتۍ پاس، توٚتام نیرٕ نہٕ بہٕ پاس کینٛہہ۔ ژےٚ چھے میٲنۍ پَیی، بہٕ ہا چھُس رابوٹ۔ کھِچ کھِچ، یِتھ کٔنۍ کَرٕ بہٕ کِتاب یاد۔ صُبحن آسہِ مےٚ سورُے یاد۔ یِہوٚے کھِچ کھِچ ووتُے ژےٚ پٔتِم 7 ؤری کران، بوڑٕ والٮ۪ن تہِ وٲتِم کۄنٛڈلہٕ بناوان، ٹِچ ٹِچ ٹِچ۔ مگر بوڑٕ والٮ۪ن تہِ کۭژاہ کۄنٛڈلہٕ بنایہِ، مےٚ چھُنہٕ تران فِکرِ، اَتھ تہِ چھِنہٕ تِمن پھٕٹان۔ مےٚ باسان گوٚبریا، یِمن چھِ چانہِ پیپرٕ وِزِ گژھان مِل کم، یِم چھِ پتہٕ ژےٚ ڈایریکٹٕے دِوان صفر دٲرِتھ۔ بہٕ ہا پرے۔ بہٕ پرے۔ آز راتس 9 بجے کتھ۔ تو ژٕ وٕچھ کٕم کٕم ساینس دان ٲسۍ پران، کوٚت وٲتۍ۔ تہٕ ژٕ مو چھُکھ بیقل؟ بوٗزتھا؟ بہٕ کر APJ عبدالکلامن پٲٹھۍ پرٕ بہٕ نٮ۪برٕ کَنہِ لایٹہِ نِش، نٮ۪برٕ کَنہِ سڑکہِ ہٕنٛدِس لمپس برونٛٹھ کَنہِ۔ ہتو ژٕ وَن تہٕ مےٚ اکھ کتھ، ژٕ کر نیران دربٕدٔری؟ ہتو سُہ اوس غریٖب، تٔمِس ٲس غُربت، سُہ اوس پران سڑکن پٮ۪ٹھ، ژےٚ اللہ تعالیٰ ہن یوٗت سوٗزمُت مٲلِس۔ مےٚ مَدٕ چھاے کھو۔ یِم لمپ ییٖتۍ بٔڑۍ چھِ، یِمو مٔنٛزۍ کرٛٮ۪ہنہٕ مازس چٲنِس لایٹ چھِ اَپارِ یَپور تران، یِژٕ بچہِ چھِ لٲگِتھ چٲنِس کمرس، تِم چھا انسٹاگرام ریٖلن خٲطرٕ؟ چلو، بہٕ پرے تیٚلہِ، ہاں؟ پرکھ وۄنۍ، وۄنۍ کرکھ ژٕ سکھ، تور وۄتھ، وۄتھ۔ دوٚپمَے نا، بہٕ پرٕ راتس منٛزٕے، صُبحن ہٮ۪تھ ژٕ گۄڈٕ ایگزام گرِ۔ اتو نیر، گژھ پر، نیر، نیر۔ بہٕ شۄنٛگا؟ شۄنٛگ، شۄنٛگ۔ ہے، آز نِمہٕ بہٕ سورُے، لگہِ ہا نقلٕے ہوت، ییٚلہِ نہٕ یاد اوس کِہیٖنۍ۔ ییٖژ ژٔٹ مےٚ یہِ کِتاب، ییٖژ ژٔٹ مےٚ یہِ کِتاب، ییٚتہِ بچے وۄنۍ یِم ٲلوٕ، رۄٹھ وانٛگن، کیلہٕ تہٕ بیٚیہِ یِم دَچھ وَچھ۔ باقٕے نیوٗ مےٚ اَتھ أنٛدرِم سورُے ژٔٹِتھ، سورُے صاف۔ مگر کٹایہِ منٛز چھُس بہٕ زبردست، باغہٕ کٹٲے کرٕ بہٕ برونٛٹھ کُن، اگر نہٕ مےٚ کِہیٖنۍ تَگہِ، بہٕ گژھٕ کَنچی کرنہِ۔ ییٚلہِ نہٕ کِہیٖنۍ۔ مگر ٹوٹھس چھُ صُبحن بوزناوُن، توتہِ چھِ سوال ژور تھاوٕ بہٕ یاد کٔرِتھ۔ کیٛازِ یہِ ہسٹری چھَنہٕ پَتہٕ یاد روزان، یَتھ چھِ یِم زیٖٹھۍ لینتھی کوسچن آسان۔ یہِ ہن گٔے گۄڈٕ تھاوٕنۍ ییپہِ بٔرِتھ۔ وۄنۍ پَرو۔ انگریزو کر کریو ہندوستان آزاد؟ مگر یہِ کریو ظٲہِر گاندھی جی ین۔ سوال number 1، first battle of Panipat کر گیاو؟ پانی پت گوٚو آبہٕ پتہٕ۔ آبس سۭتۍ چھُنہٕ سٲنۍ خاندانن کوٚرمُت، سانٮ۪ن جدن نہٕ آب پاے تہٕ اسہِ کیٛاہ؟ مےٚ کیٛاہ تتھ سۭتۍ؟ ہیروشیما، ناگاساکی، اتہِ کیٛازِ چھُنہٕ گاسہٕ کھسان؟ اسہِ کیٛاہ گُپن چھا ترٛاوٕنۍ؟ متہٕ کھٔسۍ تنٕے۔ اہن، ییٚلہِ تۄہہِ یوٗتاہ شوق اوسوٕ، کتھ ترٛایاوٕ سوال؟ تیٚلہِ گٔیاو تتھ چٹالا ووُن، تتھ کھسہِ ہن گاسہٕ ہورٕ آسمانس تامتھ۔ ژھٕنن ترٛٹہٕ ترٛاوان تِتھی سوال، یِم نہٕ کُنہِ لایقٕے۔ پٲکِستان ییٚلہِ ہِندُستان ژایاو، ییٚلہِ تِمو جنگ کوٚر، ییٚتہِ کیٛاہ کیٛاہ نیوٗ تِمو؟ تِمو نی سماوار ژٔٹۍ، تِمو نی سماوار تھپہٕ۔ یہِ چھُ سیوٚدُے کتھ، یہِ چھُ ڈایریکٹ کتھ جواب۔ کیٛازِ؟ امریکہن کوٚر، یِمو کوٚر انگریزو حملہٕ، تِمو نی ہیٖرٕ جوٲہرات، پٲکِستان کیو نی سماوار ژٔٹۍ۔ تِم تہِ ہاو سٲنی پٲٹھۍ لگیو تِمن تہِ سٲنی پٲٹھۍ۔ تتہِ اپور یہِ گوٚو کٲفی۔ اگر مےٚ یوٗت تتہِ پگاہ لیوٗکھ، پتہٕ گژھِ نہٕ مےٚ اپٲری نی کُنہِ پوسٹس پٮ۪ٹھ۔ مےٚ چھُنہٕ ہوٚتہِ یہِ ماسٹر نوکری کرنہٕ بہٕ کینٛہہ۔ بہٕ شۄنٛگہٕ۔ ایگزام تہِ مۄکلو دِتھ۔ اوا، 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 أنٛدرٕ کَنی تہِ مٹرسس پٮ۪ٹھٕے۔ ہتو، وۄتھٕ تھوٚد۔ تُہۍ گٔے بوٚڑ وٲلۍ؟ کٕمو بوٚڑ وٲلۍ؟ یہِ چھُ چیکنگ چلان۔ نو، کتھ ٲسٕے چیکنگ چلان؟ مٹرس ٲسو کِنہٕ لیفہِ؟ ٹوٹھ۔ ہاں۔ بجے کٔژو؟ بجے وٕنکٮ۪ن 10:30۔ کٔژ بجے؟ 10:30 کتہِ؟ گوٚو وارٕ وٕنہِ چھُ 10:30 بجے، ژٕ ہاو چھُکھ شۄنٛگِتھ وٕنہِ، آفتاب ہو مۄکلیو، لوٗسِتھ۔ نو، اَسے 12 بجہِ چھُ ایگزام، مےٚ کالے سورُے یہِ پٔرِتھ۔ 12 بجہِ بٮ۪مارِ دب پیوٚو یا یاد کوٚرتھا کینٛہہ؟ مےٚ ہا پوٚر سورُے کالے۔ ییٚمِس پرُن چھُ آسان، سُہ چھُ صُبحن 6 بجے وۄتھان، کران یاد سوالن ژورن تہِ مےٚ جواب، بہٕ دپہٕ اوا ژٕ گژھکھ پاس۔ وۄنۍ یُس ناقٲبِل آسہِ، سُے پرِ صُبحن۔ مےٚ پوٚر کالے، تَلہٕ وَن سوال۔ نو، گۄڈٕ وَن تہٕ مےٚ ژٕ اکھ کتھ۔ آ۔ ژےٚ کتھ چھُے آز ایگزام؟ آز چھُ مےٚ ہسٹری۔ آ، ہسٹری ٲسو؟ ہسٹری۔ یارن ووٚن یو پوٚز، ژےٚ چھُ یو ہسٹری سۭتۍ، ژےٚ مو بوٗزُتھ ادلہِ بدل؟ آ، ہسٹری یو۔ ہاو؟ اوا۔ ژٕ وَن تہٕ مےٚ، کُل چھا دِوان کاربن ڈاے آکسایڈ کِنہٕ کاربن موناکسایڈ؟ کُل چھُ دِوان زیُن۔ ہے، ژےٚ دربٕدٔری۔ اوا، یہِ چھُ تندرس لگان۔ سُہ حظ چھُ دِوان آکسیجن تہٕ بڑا۔ آ، تہِ تہِ ما آسہِ دِوان، مےٚ دیُتُن نہٕ زانٛہہ، مےٚ دیُتُن زیُن، بہٕ وَنہٕ پوٚز کَتھ۔ یُس ژٕ یہِ شاہ چھُکھ کھالان والان، یہِ کُس چھُ کران؟ نَس۔ اگر ژےٚ گۄڈَے وَنٮ۪تھ نَس کیٛاہ دِوان، بہٕ وَنہٕ ہے کھٔنۍ۔ ہتو، میون غرض چھُ، کُلۍ چھِ دِوان آکسیجن، ژھٕن بلاے اَتھ سوالَس۔ تو گوٚبریا، ہاں۔ ژھٕن وۄنۍ ہۄتھ یَتھ بلاے سوال، وَن تَمہِ بیٛاکھ جواب۔ نہ وَن ژٕ، ژٕ وَن سوالا سوالا۔ LPG یِچ فُل فارم وَن تہٕ مےٚ ژٕ۔ LPG؟ اَوا۔ لالس پٔتۍ کِنۍ گُر۔ آ، LPG، لالس پٔتۍ کِنۍ گُر، آو نا؟ او، سیانار درٛاے، نو ونان کیٛاہ چھُکھ ژٕ؟ ؤنۍ نا LPG، لالس پٔتۍ کِنۍ گُر۔ ژٕ ہاو چھُکھ فیل لگیو، مےٚ ہاو باسیو۔ اہن۔ ژٕ نہ بلاے، ژٕ وَن تہٕ مےٚ یہِ میٚژِ تیٖل کُس دِوان؟ میٚژِ تیٖل چھُ دِوان رسول ٹوٹھ۔ بہٕ چھُس کین ہٮ۪تھ گژھان تٔمۍ سٕے نِش، بہٕ وَنہٕ تی۔ اتو یِوان کتہِ پٮ۪ٹھ اوس؟ یِوان آسہِ سعودی عربہٕ پٮ۪ٹھ، تِمے چھِ میٚژِ تیٖل ویٚژِ تیٖل، پیٹرول ویٹرول۔ ژھٕن اتھ بلاے۔ بیٛاکھ سوال رژھا چھُے، اگر ژےٚ یہِ درٛاوُے تہٕ ژٕ چھُکھ پاس۔ آ۔ وَن سا۔ وَن سا، زوٗنہِ پٮ۪ٹھ کُس کھوٚت گۄڈٕ؟ اہن، ترٛٹھ ؤژھ یا، مےٚ تِمن اوسا تور کھٔسِل ووننہِ گژھُن؟ اَسہِ کیٛاہ کٲم زوٗنہِ پٮ۪ٹھ؟ ہتو، تور چھِنو کھٔتۍمٕتۍ شخص زٕ، تِمے وَن کٕم ٲسۍ۔ نو آسن، مےٚ کیٛاہ تِمن سۭتۍ؟ مےٚ چھُنہٕ نہ لین دینٕے، مےٚ کیٛاہ رۄپیہِ کرور دِنہٕ، اگر مےٚ پَے تہِ لگہِ۔ مےٚ کَتھ چھُ بیٚیہِ سُنٛد تھاوُن یاد؟ ژٕ چھُکھ وۄنۍ شۄنٛگتھٕے؟ نا، أسۍ ٲسی بِہِتھ۔ وۄتھ لگے، نیر وۄنۍ تیٚلہِ ایگزام دِنہِ۔ گوٚبرے، یہِ وَن تہٕ مےٚ، آز کَتھ چھُو پیپر؟ أتھۍ ہا ہسٹری۔ ٹوٹھ انگلش، انگلش۔ رول نمبر سٕے پٮ۪وان گۄڈٕ لیکھُن۔ ییٚمِس، ییٚمہِ آز راتس ہسٹری کٔر یاد۔ ٹوٹھ ریلیکس، ریلیکس my father. History کیٛاہ؟ مےٚ انگلش کیٛاہ؟ یہِ ہسٹری تہِ انگلش پٲٹھی چھِ، ہِشی کتھا۔ ژٕ چھُکھ بے عقل، ژٕ کیٛاہ چھُکھ کھٮ۪وان توٚت؟ گوٚبریا۔ 3 منٹ رُکھ، تُہۍ کٔرِو کٲم، تُہۍ نیٖرِو، تُہۍ نیٖرِو۔ بہٕ نیرٕ لگیو۔ ژٕ نیر، ژٕ نیر۔ ہاں۔ دۄیہِ خٲر کٔرۍ زِ ژٕ۔ نو، ژےٚ ناو چھے دۄیہِ خٲرٕچ کانٛہہ ضروٗرت؟ بہٕ چھُس پکان، بہٕ چھُس پکان۔ وۄنۍ چھُ مےٚ گژھان یہِ وَنُن ژےٚ یہِ دۄیہِ خٲر۔ اگر ژےٚ مےٚ دۄیہِ خٲر کوٚرُے، ژےٚ ہیٚکی FIR لٔگِتھ۔ تی ووٚن نا مےٚ، چون دۄیہِ خٲرے پیوٚو مےٚ، ژےٚ پَرنووُتھ مےٚ پَرُس ختم، بس تٔمی کوٚرُس بہٕ ختم۔ ہتو وۄتھو نہ تہٕ نیر، بہٕ ژھٕنَے وٕنۍ لَتھ۔ لگیو بلاے۔ ہاے ویٚسہِ مےٚ تس سۭتۍ کونہٕ لاگو تازٕ یارانے۔ یہِ اگر لوگمُت آسہِ ہا، مےٚ کرناوِ ہاکھ نہ پاس۔ آوکھو گوٚبریا؟ آ سو۔ کیٛاہ کوٚرُس لگیو وٕنۍ؟ ٹوٹھ۔ آز یتھ ونان چھِنہ ماسٹر خۄش گژھٕنۍ، آز کٔر مےٚ میڈم خۄش۔ کِتھو پٲٹھۍ؟ یُتھُے پیپر دیُتُکھ، منٛزٕ گوٚو اوٚڑ گنٹہٕ، میڈم آیہِ مےٚ نِش، ییٚلہِ تٔمۍ میون پیپر وُچھ خٲلی، تٔمِس آو اَسُن۔ منٛزٕ گوٚو ڈۄڈ گنٹہٕ، سۄ آیہِ بیٚیہِ دِژٕن میٲنِس پیپرس نظر، تتہِ وُچھُن خٲلی تہٕ بیٚیہِ اَسُن۔ ییٚلہِ لاسٹس پیپر ٲسۍ دِنۍ، تٔمۍ وُچھ خٲلی پیپر تہٕ تٔمِس گٔے ڈِلگی اَسان اَسان گاسہٕ۔ تٔمۍ حظ چھُکھ اَسنومُت۔ کیٛاہ حظ چھُ؟ بیکلومُت۔ نہ، پٔزۍ پٲٹھۍ، تَتہِ ییٚلہِ مےٚ لیوٗکھُت، مےٚ حظ گۄڈٕنیُک لیوٗکھ مےٚ سورُے ورُق۔ نو، لیوٗکھُت کیٛاہ ٲخٕر پیپرَس؟ Roll number, phone number, چون ایڈرَس، مٲلۍ سُنٛد ناو، سورُے۔ میون ناو ما لیٖکھزِ ہا گوٚبرے، میٲنِس ناوَس سۭتۍ چھِ تھۄکہٕ ژھٕنان، بیٚیہِ مالہٕ چھُ تھوٗ تھوٗ کران۔ ژٕ ما چھُکھ بیکل، ژٕ وَن پانے کۭتیٛاہ کۭتیٛاہ پیپر دِتۍ مےٚ آز تام؟ پیپر لَچھ دیُت نا مےٚ؟ تو لگہِ یا ؤنِتھ، اننت ناگس منٛز اوس بورڈ آفِس، کیٛاہ اوس؟ بِلکُل۔ میانہِ کٲلۍ ٲسۍ تِم آسان ٹِنہٕ شیڈس منٛز تِم بورڈ وٕچھان تِم پیپر۔ ییٖتۍ ایگزام دِتۍ ژےٚ تِمو شیٖر ستھ پور بِلڈِنگ، وجہ چھُ میانہِ پیٖرٕ سُنٛد۔ بہٕ چھُس أتھۍ پرٛاران، مےٚ چھُ وۄنۍ تُہُنٛد، مےٚ چھُ کرٛہن مازَس أنٛدٕرۍ کِنۍ دَگ، تِمَن چھُ تَتٮ۪ن گیٹ کینٛہہ۔ یَتھ اَمہِ پَتہٕ بیٚیہِ زٕ ؤری تِمَن سَمہِ گیٹُک فیٖس، گیٹ لاگن تِم، اَدٕ کَرٕ بہٕ پاس۔ بدل چیٖز کَرو، یِمَن گورمٮ۪نٛٹ مُلٲزمَن گژھِ، یِمَن بورڈ والٮ۪ن، یِم یِم اَنہٕ چھِنہ، دَپُکھ میون مول کَرِ خانٛدر، کیٛاہ دَپُکھ؟ آسٮ۪کھ نہ ٹاٹھیوٗ فیل، تھوٗ کٔرۍزٮ۪م۔ چلو، یہِ کوٚر رول، بہٕ کَرَے۔ بہٕ کیٛازِ آسہٕ فیل؟ بہٕ کیٛازِ آسہٕ فیل؟ بہٕ زَن اوسُس پاس۔ مےٚ 99 مارکس تُلۍ۔ اتو، اکہٕ کانہِ، ژٕ چھُکھ گۄڈَے دَپان، مےٚ اوس اینڈ پٮ۪ٹھ اینڈس تام پیپر خٲلی سفید، تَتھ کیٛاہ لیوٗکھُتھ؟ بہٕ دَپان، چٲنی درٕے تُلِم 99۔ کیٛاہ ہو 99؟ ڈوٗنۍ۔ ہتو، میون گرم چھُ مارکس کٔژ تُلِتھ، مارکس بہٕ کیٛازِ کوٚرتھس باورٕ، بہٕ چھُس ووتمُت پانہٕ ژٹنس۔ مارکس کتہِ تُلُکھ؟ تتہِ اگر تُلنہٕ یی ہن، بہٕ انہٕ ہا مارکس ہتھا، ژےٚ تہِ ترٛاوہا۔ لیکھو جنڈٕ مرگ، میون مطلب اوس ژٕ باورٕ کھرا، میون گرٕے چھُ پیپرس لیوٗکھُت کیٛاہ؟ دوٚپمَے نا ناو رول پاس نمبر۔ مارکس تُلتھا؟ پاس مارکس ہے تُلِم۔ کۭتیٛاہ؟ نو، پتہٕ دِن نا تِم رول نمبرس، مےٚ لیوٗکھ رول نمبر تتھ، تتھ دِن نا مارکس 10۔ چون ناو لیوٗکھُم، تتھ دِن نا مارکس 20۔ پتہٕ پنُن ناو لیوٗکھُم، تتھ دِن نا مارکس، گٔے 30۔ 33 چھِ پاس، ترٛےٚ دِتن سٹیچوٗ۔ سٹیچوٗ نا دیٖنے، ژےٚ دیٖنے لاسٹس سُہ گن چھُ گوٚمُت بندوٗق۔ بندوٗق۔ تَمی سۭتۍ دیٖنے ژےٚ۔ وۄتھ ژٕ چھُکھ فیل بیٚیہِ پیٚیو تھۄکھ چٲنِس پرنس بب۔ نہ، مےٚ چھُ باسان، پانس چھُ مےٚ یقیٖن بہٕ آسہٕ نہٕ فیل کینٛہہ، کیٛازِ مےٚ کوٚر اصٕل۔ ہتو گۄڈٕنِکِس ورقس لیوٗکھُتھ ناو تہٕ ایڈرس، اتھ ژھٕنہِ تھۄکھ۔ پٔتمہِ لٹہِ رٮ۪تھ ما، پٔتمہِ ؤری لیٖکھیوٕے نہٕ مےٚ، تَوَے گٔیاس بہٕ فیل۔ ییٚمہِ ؤری لیوٗکھ مےٚ۔ ہتو ژٕ نیر نا، ژٕ ہا چھُکھ فیل، نیر۔ مےٚ ہا چھُ چلو، وۄنۍ تھٲے مِٹھٲے پِٹھٲے أنِتھ، یِم ما یِنی پتہٕ مُبارک۔ مِٹھٲے ناو لگیو، مےٚ ہا چھُ پانس کیُتھ تھاوُن پِنہٕ پٔٹ کڑنٲیِتھ، محلہٕ وٲلۍ لاین تھوٗ تھوٗ۔ دوستو، امید چھِ ویڈیو آسہِ تۄہہِ پسند آمُت۔ یتھ ویڈیوس منٛز ووٚن اَسہِ رِلیول کِس بارس منٛز، لنک چھِ ڈسکرپشنس منٛز، گٔژھِو کٔرِو ساین اپ، پنٕنۍ سکل کٔرِو پرٛوٗو، نِیِو پنُن من پسند جاب گرِ بِہِتھ۔ باقٕے دِیِو أسۍ ویڈیوس تامتھ اجازت، اللہ حافظ۔